اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ گوٚبرا، یہِ کیٛاہ سا چھِ فٔسٹٕچ بُک۔ اَسہِ چھُ گوٚبرا یوٚت تامَتھ یہِ پوٚرمُت، اَمہِ اوکُن پَرو أسۍ آز۔ اَمہِ جایہِ چھِ نِشٲنی ہٲوِتھ ٹیچ۔ ٹے کٔہۍ کَرو أسۍ استعمال؟ ٹے کَمہِ خٲطرٕ چھِ اَسہِ لَگان؟ ٹے سے ٹماٹر، تۄہہِ آسیو وٕچھمُتُے ٹماٹر۔ ٹے سے ٹب، یَتھ منٛز أسۍ پَلو چھِ چھَلان۔ ٹے سے ٹماٹر کھاؤ گے، دَپان، ٹے سے ٹماٹر کھاؤ گے، کیٛاہ سا تُہۍ کھیٚوا ٹماٹر؟ صورت اچھی پاؤ گے، اَمہِ سۭتۍ ہسا شکل اَصٕل گژھان۔ ٹب میں آؤ نہائیں گے، پٔکِو ٹبَس منٛز کَرو سرٛان۔ گیت خوشی کے گائیں گے، گٮ۪وو أسۍ خوشی ہٕنٛدۍ گیٖت۔ پَتہٕ پَرو أسۍ سے۔ سے سے ثریا، ثریا گٔے چمکَن وٲلۍ تارَک۔ سے سے ثمر، ثمر چھِ وَنان پھلَن، مطلب اَمبٕرۍ آسَن، دٲن آسَن، دَچھ آسَن، کیلہٕ آسَن، یِمَن چھِ وَنان ثمر، گٔے پھل۔ سے سے ثریا پانا ہے، دَپان ؤلِو أسۍ رَٹوکھ یِم تارَک۔ ہاں وہاں تک جانا ہے، وَلہٕ أسۍ گژھو تَتَتھ تامَتھ۔ ثمر اچھا پائیں گے، تَتہِ تُلو کھٮ۪مو أسۍ اَصٕل مٮ۪وٕ۔ گیت خوشی کے گائیں گے، گٮ۪وو أسۍ خوشی ہٕنٛدۍ گیٖت۔ خدا حافظ، باقی وسلام۔